قال الله تعالى في الكلام المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال النبي صلى الله عليه وسلم خيركم من تعلم القرآن وعلمه أو كما قال صلى الله عليه وسلم صدق الله العظيم قرآن پاک چھ خدای تعالیٰ سن کلام کم سن کلام چھ شباش کنسون تی کلام سمجھن خطر چھ تیمس فردس قریب پیوان گا سن کیش پیوان گا سن قریب کتھے آن سمجھ یعنی یم سن تی کلام ایس ایس سمجھن س کلام سمجھن خطر چھ ایس پیوان تیمس کیا گا سن قریب کیا گا سن قریب اچھا زمانے قریب گا سنس قریب گا سنس چھ زمانے اکھ معنی گوٚو یہِ ظٲہری فِزِکَل قریٖب کَتھ چھا یِوان سَمٕجھ یعنی تُہۍ دٔپِو اَتہِ یی سوال کٲنٛسہِ دَپے بہٕ حظ چھُس کَران عربہٕ کِس نَفرَس سۭتۍ کَتھ مےٚ حظ چھِ یِوان سَمٕجھ ییٚتہِ گوٚو اَمہِ مطلب گوٚو مےٚ حظ آو تٔمۍ سُنٛد کَلام سَمٕجھ حالانٛکہِ بہٕ نہٕ حظ چھُس نہٕ تٔمِس قریٖب کِہیٖنۍ کَتھ آیوٕ سَمٕجھ لیکِن اَتھ چھُس بہٕ وَنان اَصٕل چھِ ییٚتہِ بَدَل میٖنِنٛگ سُے چھِ اَصٕل مےٚ سبقَس منٛز عنوان بٕتھِ کیٛاہ مطلب کٲنٛسہِ ہُنٛد کَلام تہِ سَمجھنہٕ خٲطرٕ کیٛاہ ووٚن مےٚ اَسہِ چھُ پٮ۪وان تٔمِس نَفرَس گژھُن قریٖب کیٛاہ چھُ گژھُن سَمٕجھ آوا وۄنۍ ؤنِو تُہۍ دٔپِو ہے واریاہَن نہٕ حظ چھِنہٕ أسۍ قریٖب تہِ گژھان کِہیٖنۍ توتہِ حظ چھِ اَسہِ سبق یِوان سَمٕجھ یعنی تٔمۍ سٕنٛز کَتھ یِوان سَمٕجھ تٔمۍ سٕنٛز کَتھ یِوان سَمٕجھ اَتھ وَنہٕ بہٕ یِتھ پٲٹھۍ جواب کانٛہہ چھُ کُنہِ وِزِ فون کَران مگر تٔمِس چھَنہٕ آسان دِلچَسپی تٔمِس نَفرٕ سٕنٛز کِہیٖنۍ پَتہٕ ییٚلہِ یہِ ژَٹان چھِ فون أمِس دَپان ژٕ کیٛاہ اوس دَپان وَنان اوس کیٛاہ تانۍ کیٛاہ دَپان وَنان اوس کیٛاہ مےٚ توٚر نہٕ فِکرِ وِکرِ یہِ کیٛاہ اوس وَنان بعض اوقات چھُ وَنان ہے بَکان اوس کیٛاہ تانۍ خبر کیٛاہ اوس وَنان مےٚ نہ توٚر نہٕ فِکرِ وِکرِ کہِ یہِ کیٛاہ اوس وَنان بیسِکٔلی کیٛاہ چھِ أمِس چھِنہٕ اَصٕل مےٚ تَوجُہات أمِس کُن کینٛہہ آوا سَمٕجھ تہٕ لِہاظا اَمہِ مطلب کیٛاہ گوٚو کہِ بوزنہٕ خٲطرٕ چھَنہٕ صِرف کَن ضٔروٗری کِہیٖنۍ بوزنہٕ خٲطرٕ چھِ أچھ تہِ ضٔروٗری بوزنہٕ خٲطرٕ چھَنہٕ صِرف أچھی یہِ ضٔروٗری کینٛہہ بٔلکہِ ؤنۍزِ ہِنٛدۍ کَن چھِ کھُلاوٕنۍ تورا فِکرِ لِہاظا کَلام کٲنٛسہِ ہُنٛد سَمجھنہٕ خٲطرٕ کٲنٛسہِ ہٕنٛز میٖنِنٛگ سَمجھنہٕ خٲطرٕ کُنہِ لفظٕچ میٖنِنٛگ سَمجھنہٕ خٲطرٕ چھےٚ اَسہِ ضٔروٗری اہلِ زبان ٲسِن تیٚلہِ پٮ۪وان تِمَن نزدیٖک گژھُن اگر کانٛہہ کٲنٛسہِ ہُنٛد لاجِک آسہِ تیٚلہِ پٮ۪وان تِمَن نزدیٖک گژھُن کٲنٛسہِ ہُنٛد فلسفہٕ آسہِ تِمَن نزدیٖک پٮ۪وان گژھُن چِنانچہِ یہِ چھُ قۄرانہِ پاک یہِ چھُ کَلامہِ اِلٲہی کٔمۍ سُنٛد کَلام چھُ یہِ خۄداے سُنٛد کَلام کٔمۍ سُنٛد کَلام خۄداے سُنٛد کَلام دٔچھُن کھوٚر چھَنہٕ آسان اَمانُے چھُ کَلامہِ اِلٲہی آسنٕکۍ نات چھِ اَسہِ سَمجھُن کہِ ییٚلہِ أسۍ یہِ قۄران پَرو قۄران بوزو یہِ یی تیٚلہِ اَسہِ سَمٕجھ ییٚلہِ اَسہِ گۄڈنٮ۪تھ آسہِ دِلَس منٛز محبتِ خۄدا کیٛاہ آسہِ محبتِ ورنہ چھُوا پَتہ قۄران تہِ آسہِ برونٛہہ کَنہِ توتہِ آسو خبر کَتہِ حدیٖث پاک تہِ آسہِ برونٛہہ کَنہِ توتہِ آسہِ نہٕ ذہنسٕے منٛز یہِ کُہُنٛد کَلام گوٚو حدیٖث پاک گوٚو کَل بیان کَتھ کٲشِر پٲٹھۍ وَنو کَتھ کٔمۍ سٕنٛز محمد رسول اللہ اے کَتھ چھُ یِوان سَمٕجھ قۄرانہِ پاک گوٚو کَلام کٔمۍ سُنٛد خۄداے سٕنٛدِ ذاتُک گوٚو دَپان دُنیاہَس پٮ۪ٹھ چھِ تَمام کَلامو منٛز کَلامو منٛز چھِ تَمام کَلامَن پٮ۪ٹھ چھِ فضیٖلت یَتھ کَلامَس تِتھَے پٲٹھۍ یِتھ پٲٹھۍ خۄدایَس پَنٕنۍ فضیٖلت چھِ کایناتَس سٲرسٕے پٮ۪ٹھ یَتھ کایناتَس منٛز چھِ تَمامَن منٛز بٔڑ فضیٖلت کَس حضرت اللہ جل مجیٖد خۄداے سٕنٛز فضیٖلت چھِ اَدناہَس پٮ۪ٹھ تہِ اعلیٰ پٮ۪ٹھ تہِ خۄداے سٕنٛدِس کَنٹرولَس منٛز یِتھ پٲٹھۍ کَتھ سَمجھِزیو مٔچھ چھِ تِتھ پٲٹھۍ ہوٚس تہِ یِتھ پٲٹھۍ خۄداے سٕنٛدِس کَنٹرولَس منٛز مٔچھ چھِ تِتھ پٲٹھۍ کیٛاہ چھِ ہوٚس تہِ ہاں یِتھ پٲٹھۍ اِنسان چھِ تِتھ پٲٹھۍ چھِ جِنات تہِ یِتھ پٲٹھۍ جِنات چھِ تِتھَے پٲٹھۍ چھِ فِرِشتہِ تہِ اچھا یِم سٲری رٔلِتھ یِتھ پٲٹھۍ عام اِنسان چھِ تِتھَے پٲٹھۍ چھِ خۄداے سٕنٛدِس قبضَس منٛز اَمبیا نبی ؤلی رسوٗل سٲری تِم کَنٹرولَس منٛز تورا فِکرِ اَکھ کَتھ یہِ کَتھ کیٛازِ سو تۄہہِ بہٕ وَنان أتی گژھِ روزُن اِنسانَس بَچَن گژھِ لۄکٹِس لۄکٹہِ پٮ۪ٹھٕے روزُن یہِ ذہنَس منٛز یہِ کَلام چھُ خۄداے سُنٛد کَلام دُنیاہَس منٛز چھَنہٕ یُتھ بوٚڑ کانٛہہ کَلام کِہیٖنۍ یہِ گژھِ ذہنَس منٛز آسُن اَمہِ کھۄتہٕ بوٚڑ ہیٚکہِ نہٕ مَزٕدار کَلام ٲسِتھ نہ ہیٚکہِ کُنہِ کَلامَس منٛز کُنہِ مَسلُک حل ٲسِتھ ییٚمہِ کھۄتہٕ زیادٕ چنانچہِ یُس اَسہِ سورہ شریٖف کوٚر شروٗع اَتھ اوس ناو پٔتمہِ ہفتہٕ کَریو شروٗع اَتھ چھِ ناو سورت آلِ عمران کیٛاہ سورہ آلِ عمران وَنیو مےٚ تَمی وِزِ عمران چھِ ناو
سیدنا مریم علیہ الصلات والتسلیم ہندس والد صبس کچھ ناو بڑھ پاؤنیو سیدنا مریم علیہ السلام سندس والد صبس یہ مریم کوشش حضرت عیسیٰ صبی موج حضرت عیسیٰ صبی یا اچھا زینز میں اچھا حضرت عیسیٰ صبون بڑھ باب چکشر پڑھ کس نانا جان کس حضرت عمران یا تیز ونو دادا سچی نکا تکیہ مول میں چھی تیت آو سمجھ وانون چھم بدل کات تو آل عمران اس منز چھے گوڑنیچن آیاتن منز خدای تعالی پنی توحیدش بانگ دے وہاں پنی توحیدش بانگ دے توحید کیا گو توحید گو کنیر کیا گو بیٹ پاونیو کیا گو خدای سن اکتا پن کیا خدای سن اکائی تجنہ سنن دشن کا نشو کھوویر کا ساسے چھے سمد بے نیاز لم یلد ولم یولد نزاوس کا نزیس کا نشو زامت کا نشو زامت کنس لہٰذا یوس اوتر اوس یوس اوتر اوس پتر ڈیسمبر اس پیٹ چھے اوان اگ دوہ مناؤن سو دوہ تاچ چھے وانا کرسمس ڈے کیسے وانا کیسے وانا اسلام اس مانشن تات اجازت آوا سمجھ اسلام اس مانشن تات اجازت تو ایدے بھی مسلمان تے ایس طور تو ایدے بھی طور ایس مسلمان تے ایس دا پو کہ مسلمان ایس تم شکل ہے مسلمان ایس تم شکل ہے لیکن اندر ایس تم مسلمان اگر تم اندر تے آسان مسلمان تلگ آسان نہ تم طور کم سے کم تم سمجھان کہا چوہے ماں سمجھ اچھا اچھو بیاک مانے کڑا یہ تو جو زیاد اچھو ایڈ کرا بیاک مانے ہے دبا ہے کئی سنز خوشی ماں شریک گاسو نیچن ناجیز کی کنسی از خوشی ماز گیسنے شریک گیسنس پیٹ ناجائے سمجھون کین کنسی از خوشی ماز جواب چوز ونن دیکھو اگر ہائی چینیس ملیس آئیس کان دشمن اگر چینیس ملیس آئیس کان دشمن اور پت آئیس تمن خوشی ٹھیک چھ چشن تمن کار واتنا ان کان تکلیف چا لگاؤگ نی تین ریش ٹینٹس کئیں کات سمجھو جو چا لگاؤگ نی تین ریش ٹینٹس کئیں تینس گاڑ لگاؤگ نیس کئیں یہ دے موئی نی حکم کی یہ چین وانا شریعت کی مگر یہ چاہنا ہے جو سروز لوب کشت پیٹ یلنی چینس مائل سین ام یلنی چینس مائل سین چین کئی جاسن کات چوائے ماں سمجھو کیا مطلب گو یہ نا کیا کہ ایش پکناو یہ لڑا ہے نا دراصل چھے سمجھاؤں میں یہ کہ کنس سائٹ اگر کنس کہاں آئیس مینس مل سن دشمن میں مجھ ہوں دشمن بچوں سے تیم سن دشمن ات قبول کر رہا میں شن برداشی سے گا سا ٹھیک چھا یوسف آئیس مینس نبی استے صلی اللہ علیہ وسلم اس دشمن مینس نبی سنس کتائب تے دشمن سکے ٹھیک میں ہوں دوست ہے اسے سکے ٹھیک میں ہوں دوست ہے کیا اسے دوست بس چھپ آتا چھنا اس کرن اتحاد منشن شرکت آس چنانچہ بوز کیا اس وانا تاتمان شتی ہوند اکید آسان بیتل تہنچ کنسپٹس غلط تہنچ غلط کنسپٹس چھ تاتیچ وانا مشہور آخ اکید چھ تاتچ وانا عقید تسلیس کیس وانا عقید تسلیس سکر چک بڑی آمد عقید تسلیس تسلیس کیا گو دیکھو توحید ون میں توحید ون میں توحید معنی گو کیا اکائی کیا اکتاپن اکتاپن اور تسلیش امک زید تسلیش امک زید کیا مطلب زید یعنی تسلیس اسمش اوان تری تسلیس اسمش کش اوان تری عربی اسمش اوان سلاستن تین سلاستن کیا گو تین تو تسلیس اسمش کش آئی تری لہذا یہ تری آئی امالب کیا گو یہ تری چنانچہ عیسائین ہوند اکید چھ عیسائین ہوند اکید چھ میں ویاں تو اوتر دے عیسیٰ علیہ السلام تو عیسائین ہوند مشن یوس اوس یوس امون لائن اس یہ کاس سنسر یہ کاس طائفہ شیئیس مانا یہ حضرت عیسیٰ علیہ السلام اس مانن کیا یہ حضرت عیسیٰ علیہ السلام یہودین وائن ویل حضرت موسیٰ صاحب اس مانن ویل لیکن موجود دور کیوس عیسائیت چھ موجود دور کیوس عیسائیت چھ اس پریزنٹ اس مانس عیسائیت چھ چاہے یورپ اس مانس چھ چاہے ایشیا اس مانس چھ چاہے افریقہ اس مانس چھ چاہے اسٹریلیا اس مانس چھ یمن تی یہ تی کانٹیننٹ چھ یمن تی کانٹیننٹ مانس وکینج عیسائیت چھ ایمک فاؤنڈر ایمک بینی ایمک تعلق دار ایمک رشتہ چھن حضرت عیسیٰ صاحب سید کیا ہے عیسیٰ صاحبن تی وون اکوی کلام کہ میں پت ای آخ نبی سوچ آخری نبی تم سندی چھ مینت پکن تم سندی چھ مینت پکن لہذا چھ اس اکیری تھاون ذہنن من مینو جگرو یہ لکھ خدای تعالیٰ سید حکم سید عیسیٰ صاحب چھن وین عیسیٰ صاحب چھن کشر پیٹ انتقال گمت سچن ممت وین کہ تم چھ زندہی تم کیا چھ وین زندہی آ سمجھو تو اس سمجھان خطر چھو بنا
उन्होंने अभी वफात नहीं पाई है, वो अभी क्या है, हयात है। क्या है? हयात। अच्छे कहते आसमान पे कह ये कयामत नजदीक है यी तम एन आसमान पे तम एन आसमान तम कत मन तम आसना तेल नबी तुम दपा नबी आखिरी नबी मोहम्मद रसूलुल्लाह तम आसन नबी कह तम वी उम्मत मज क्या यी उम्मत और तसुद यह फ़खर आम प्राउड महसूस कि बह आ उम्मत मोहम्मद रसूलुल्लाह आवा समझ लिहाजा जहन मज तम क्या समझा अम समझा खुदा ताला त्रे क्या त्रे कित पे त्रे दो त्रे कित पे गो यह दपा यह जबरील क्या बेसा बेचा खुदा बे खुदा अति अति वन कलिमतुल्ला क्या बेचे रूहुल्ला बे क्या बे गो खुदा बे गो पन्न दपे खुदा कस खुदा अकु खुदा अद हम क्या तेल दम हलूल तथ मज क्या गमित हलूल बनाओ चाय बनाओ चाय चाय बनाओ तम कस चीज रलम जो त्रे चीज ना समझ आव तुम जन दप ये क्या अच्छ चाय ना क्या ना आब मास ना दुदी मास ना ठीक गोम रलम जो त्रे ये नाव बदल तो अत कनो तेल यह गुक चीज लिहाजा एम समझा एम दिवान यह दोख मुसलमान दपा त्रे मगर यह बनोम अकु बनोम अकु ये त्रे तेल कन अकु त्रे कन अकु अकु बन त्रे हा बन अकु त्रे हकन ना बन अकु तो अकु सह अकु समद बे नियाज तस् दछिन कह नोवर कह न वजीर कह तो न मुशीर कह इन गोडन आयतन मज खुदा ताला अमची बावत करा कि अल्लाह ताला हस हर एतबार कुन अल्लाह ताला हर एतबार कुन पे खुदा ताला वन मसन उस आयत पर् अत मज इन अल्लाह ला यखफा अलैहि शयउन फिल अर्द वला फिस समा सुह खुदा सुह खुदा यानी तम अजीमत तम सुन थजर तम सुन बजर तथ खातिर छन तमिस कह मुशीर जरूरत कहीं तमिस निश तमाम चीज आया तमिस निश तमाम चीज आया ला यखफा अलैहि शयउन फिल अर्द वला फिस समा न आसमानन मज न जमीनन मज कहीं ती चीज छन छुपित हजरत अल्लाह जल्ल मजदू सिन इल्म निश कहीं पे वन कुरान पान वन वजाहत कर पानी दपा इलम चु तक समझ खुदाय सुन इलम च खुदाय सलम आलम वल्लदी युसव्विरुकुम फिल अरहामी कैफ यशा ला इलाहा इल्ला हुवल अज़ीज़ुल हकीम सुह गो सुह खुदा तम सुन इलम यूत अजीम युसव्विरुकुम बनावा तस्वीर कर तस्वीर कशी कर बनावा फिल अरहाम रहमस मज कत मज रहमस मज माजे हंद शिकमन मज माजे हंद शिकमन मज यह मोज इंसान मोज ती जानवर मोज तुस त मोज आस रहमस मज बनावा खुदा ताला शकल बख्शा अमिस जानदार बनावा क्या डांचे बनावा सूरत बनावा कैफ यशा तथ पे ये वसान ये वसान गो ये कुदरत ना से कसे बे ये इलम कसे बे खुदा जाना मोज मोल अन गोट पे खुदा ताला वजूद मज अनमित हमारे बाप हमारी माए ये सोई थी अंधेरा था अंधेरा दर अंधेरा था ठीक और पे माज हूँ शिकम यड कशर पे वनो यड यड अंदर ब्याख पर्द पर्दार पर्द पे बना ये इंसान पे बना ये इंसान हो अन गटिस मज हा कह चीज कह बन डिजाइन बन जवाब ना माए बन कोत अच्छन गाश तेज मगर तोत हन गटिस मज कह चीज बन मगर सह खुदा युसव्विरुकुम फिल अरहामी कैफ यशा सह खुदा तम सुन इलम तूत तेज तम सुन इलम तूत थोद तम सुन इलम तूत कुदरत थवान खुदा ताला कि अन गोट दर अन गोट अन गोट अकु अन गोट न बल्कि जो त्रे अन गट जो त्रे अन गट पे खुदा ताला बनावा माज हंद शिकमस मज अमिस बच सकल अमिस बच सकल पे बना नुदबून बच नुक बच ना माज हंद रह मज अ पता आ न माज पता यह क्या न मलिस पता यह क्या नौ रहा अति माज हंद शिकमस मजान ये खात अमिस कस खन अल्लाह ताला अमिस कस चाना हा हर जानदार खोन चोन अल्लाह ताला खन अमिस शकल कस बना अंदर कस बना शकल वो ईद से डबस मज कस बन सारी ग्राफ जवाब कहें बस सिर्फ हजरत अल्लाह।
معلوم ہوا یہ کہ تم سن علم جو تیوت علم تس کیا کرن تم تہندن امن ظاہری دلیلن تو کیا تو کیا سمجھو تم سن توحید خدا چھو سچ تیوت کون تیوت نون تو پرن چس کہ تاسنس علم اس مقابلس ماشن دنیا کس کس سن علم کی بلکہ تمام کائنات کو علم یشن سمندر میں تن کے برابر تھا حیثیت خدا سنس علم اس برو کے کیوں خدا تعالی شناو علیم کیا شناو علیم خدا تعالیٰ شنا حکیم خدا تعالیٰ شنا عزیز خدا تعالیٰ ان تمام صفات خدا تعالیٰ کیوں وہ جانتا ہے وہ حکمت والا ہے لہذا یعنی یہ کوالٹی خدا تعالیٰ تیل کش عبادت لائق کش تیل حضرت اللہ عبادت لائق سہ آسان یس ان اوصاف آسان ساروں مز اصل تعریف لائق سہ آسان کشر پہ سمجھو تعریف لائق سہ یس سن کوالٹی آسان عظیم اور عبادت شعب نسے خدایس بغیر خدایس بغیر لا الہ الا ہو سہ کن معبود تس بہ بہن یلسے طاقت اس یت یلس ان گٹس من بنانچ حکمت طاقت کی تیل کس حضرت اللہ یل خدا تعالیٰ یہ تیل کس عبادت لائق وہ ہے ذات واحد عبادت کے لائق سہ کئی ذات اس شعب کت عبادت عبادت لائق صرف حضرت اللہ معبود بن حق صرف کس حضرت اللہ جل مجھ کیاز ات خاطر گھس آسن علم سہ علم ساروں مز کمال وول علم صرف خدائس صرف خدائس صرف بے نسے یصورکم فی الارحام کیف یشاء وہ ایسی ذات پاک ذات ہے کہ تمہاری صورت و شکل بناتا ہے ارحام میں میں ونہ ارحام کیا گو ماجہ ہند شکم رحم چونہ ٹھیک چھا جس طرح چاہتا ہے کوئی عبادت کے لائق نہیں کوئی عبادت کے لائق نہیں بجز اس کے وہ غلبہ والے ہیں اور حکمت والے ہیں سچ طاقت وول بیچ حکمت وول سچ طاقت وول بے کیا چھے حکمت وول خدا تعالیٰ کور یہ کتاب کر نازل خدا تعالیٰ یہ کتاب قرآن پاک خدا تعالیٰ کور من نازل ات مز دوئی طریق چ آیت ہاں ہاں ات مز بڑ پہ ات مز تی کیا گو دوئی طریق چ آیت کی آیات تم یم ہر کس ہر تس یس علم آس عربی اس زبان تس زانا فن تس زانا ماہر تس کتاب ہند ظہری ظہری علوم آسن فنون آسن پرمت تمن ہند علم سہ ہیکان حاصل کرت تمن ہند علم سہ ہیکان کرت حاصل تمن ہند معنی مفہوم تمس یوان سمجھ تمن آیاتن ونان محکمات کیا ونان بیون بڑ پہ ونو کیا ونان محکمات ونان تمن آیتن محکمات ونان تمن آیتن یم آیت سمجھو ایسا آسن واضح کہ یل کانہ انسان یل کانہ انسان ام زبانی ہندس اصولس پہ کر مہارت حاصل کیا کر مہارت حاصل ہنگ منگ ہشو وشو نشو نی بن اخبار پر کیا دکانداری تر ہت کار تر یم کار تر علم آس نمک علم آس اور پتہ لائے قرآن معنی سمجھا بیس نہیں بھائی ایسا نہیں چلے گا قرآن پاک علوم سمجھن خاطر گوڈنیت قرآن پاک مفہوم سمجھن خاطر گوڈنیت ام زبانی ہند آرجن معلوم آسن ضروری ام زبانی ہندس کت اصولس پہ وقف آسن ضروری ام زبانی ہند تم باریکی معلوم آسن ضروری کیوں کی الفاظ تم یمن تھی ڈکشنری من معنی کڑو معنی کڑوک مگر تمن ہند معنی چھن تتت آسان مقصود کی سہ ضروری قرآن کیا امک معنی نمت مطلب مثال ون بہ مثال لفظ صلات چھنا لفظ صلات کیا لفظ صلات صاد لام واو تو تیز آسان لیکھ لکٹ تیز سمجھو سمجھ تا گول تا ام صلات معنی درود تہ کیا درود صلات معنی نماز تہ صلات معنی یتن قرآن آس لفظ صلات کورمت استعمال یتن قرآن آس لفظ صلات کورمت استعمال تت سمجھن ام کت معنی مجھ کورمت استعمال وہ یہ سہ معنی کت یل ڈکشنری من وچمت وچمت امک معنی درود تہ وچم نماز تہ پتہ ما چلو کہ یم سات بہ ویسس تو معنی نمس درود معنی نمس نماز نہ یہ چل نہ کی بلکہ یہ قرآن امچ میننگ آئی کرم سی میننگ مقصد نی امچ
تو کی آیات چھ تمن چھ ونا محکمات کیس ونا محکمات وکم آیات گئی تم محکمات یمن اخ ماہر یمن اخ ماہر عالم زانن وول فن سمجھن وول قرآنک معنی سمجھن وول مفہوم یمن ہن میننگ تو مفہوم سے سمجھ تات کیا چھ ونا محکم کیس ونا محکم شباش اور بیاکھ آیت قسم چھ تمن چھ ونا متشابہات کیس ونا کیس ونا تمن ہند میننگ چھ کس زان حضرت اللہ جل مجدو مثال کے طور پر الف لام میم کیا الف اسنا آیت اسنا آیت من میننگ کیا چھس تو ایم میننگ زان حضرت اللہ جل مجدو اچھا کیا چھ ات کرن ہاں ات یوس کھود کرید کر اور الٹ کر کھود کرید کر کیا کھنن لاگس تچن لاگس ہے مے با یہ معنی چھس ات یہ وات حقس پہ کی بلکہ یہ کت گھ ضلالتس پہ وات کت وات ضلالت کیز اس ونک اس خطر حکم اس خطر یم حسا محکمات یم کیا محکمات تمن کرو تھی قبول تم کرو تھی قبول تم کرو تھی ایکسپٹ یم تھی میننگ فل واضح تمن وانا واضح دلالہ یم یم صاف میننگ سری معنی سمجھ تمن پہ تم کرو سہ ایکسپٹ تم کرو ایکسپٹ اور یم متشابہات تم چھو نہ ریجیکٹ کرنک حق نعوذ باللہ نعوذ باللہ نعوذ باللہ تم چھو ریجیکٹ کری نہ بلکہ تم کرو سہ ایکسپٹ تتھے پہ یت پہ تم تم کرو ایکسپٹ تتھے پہ یت پہ تم ہاں تیل تم سی نی تیل مطلب درو جواب تمن من چھ اس مطلب کان تمن من چھ اس مطلب یعنی تمن من چھ اللہ تعالیٰ ہن امت کان چیز تھومت پھسرت کی یم عمدہ ضرورت چیز تم چھ اللہ تعالیٰ تھمت واضح تم تھمت اللہ تعالیٰ کیاز تیل ای لازم کت سمجھ زو تیل ای لازم جگرو مینو تیل ای لازم اگر یہ اس سمجھو کہ نعوذ باللہ تمن من اس کان چیز چھپت اور امتس ضرورت امتس ضرورت تیل ای الزام نعوذ باللہ کہ رسول اللہ صلی اللہ علیہ وسلم چھپو کان چیز تمو ما چھپو کان چیز نعوذ باللہ تمو ون سوری توائی چھو تہ بوزمت یل رسول اللہ صلی اللہ علیہ وسلم حجت الوداع کس موقع پہ ون پنن صحاب صبن دوپنک ونو مے واتنو تہ تان سوری تمو کیا ونو تمو دوپک اہن حظ تہ حظ واتنو سوری بلکہ واتنو کیا بلکہ سمجھو ہچنو سوری تہ کرت ہچنو سوری وہ کیا آئے آیتن کس قسم چھو بنیادی ز کس قسم اخ کیا گئی محکمات کیا گئی بیاکھ کیا گئی متشابہات کیا گئی محکمات کم آیات گئی یمن ہز میننگ ام کس ماہرس ام کس ماہرس نین گژھن نین گژھن اتھ لگن سمجھ این مفہوم میننگ صحیح سمجھی اور متشابہات متشابہاتن متعلق ہسا چھ یہ حکم تمن ہز میننگ ضروری چھن ژے یہ سمجھ کتا ہے سمجھ تیل دنیا من یم خدا تعالیٰ سن مانن تو زانن ول کیا مانن تو زانن ول تمن ایک ات ترجم کور تمن ہن تمن اصل ونمت اخ جماعت تم ہسا الراسخون فی العلم یم علم من گمز یم علم من گمز یم ٹھوس یم سالڈ پنن ات من مقصد من خدا ماننس من نبی ماننس من خدا سن ماننس من نبی صب ماننس من پت نبی صب جماعت اخ تمن ونا صحابہ کیا ونا بیس تابعین کیا تابعین تم فالوور تہند تم پراپر فالوور تہند تم سی میننگ سمجھا یہ تمو ونک یہ تمو ونک تمنے ونا الراسخون فی العلم کیا ونا راسخون فی العلم مے کیا ون ات ترجم ٹھوس یم آسن یم نا یہ آسن ڈاما ڈول کے ثوات نوت گھر یم ڈاما ڈول آسن نا کہین یعنی ہور یور آسن نا کرن کہ ٹھیک چھا امن کیا ونا راسخون فی العلم ام کیا چھ ونا امن ہن ون قران ام ہسا چھ بالکل کرا قبول کیا چھ کرا قبول ام چھ ایکسپٹ کرا ام چھ کل تراوان پون قران ون اہن حظ اسہ چھ قبول لیکن بیاکھ جماعت چھ تمن چھ زیگ آسان اندر کیا چھک آسان شرک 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 کیا چھک آسان شرک شرک چھو سمجھان شرک چھک آسان شرک نہ کینہہ شرک شرک چھک آسان دلس کجی چھک آسان ہردرمی چھک آسان تم چھ فالٹ تلاش کرنے خاطر پنن معنی ژارنے خاطر پنی جماعت بروٹ پکنانے خاطر فالٹ میننگ نوان کڑت غلط معنی غلط مطلب کڑان کم نش امے اموے آیات نش حالانکہ یمن قرآن کیا اس ون متشابہات اس اس کن امن مکریو تی کھود کریت کین مگر مقصد کیا آسان تمن تات مز دبا ابتغاء الفتنہ تم چھ آسان تلاش کرا فتنہ کیا چھ آسان کرا فتنہ مقصد تمن پنی ذات آسان
بیٚیہِ پَتہٕ چھَس غلط تٲویٖل کَران، کیٛاہ چھِ کَران، غلط مےٚ غلط معنیَس پٮ۪ٹھ چھَس فِٹ کَران، حالانٛکہِ تِمَن ساروِیَن آیاتَن ہُنٛد صحیح معنی چھِس زانان صرف تہٕ صرف حضرت اللہ جل مجدہ، اور یِم ہُم طٲیفہٕ ووٚنُکھ، ہُہ ہِش طٲیفہٕ، سُہ اَصٕل ہیوٗ طٲیفہٕ، تِمَن چھِ ترجُم کوٚرمُت، تفسیٖر والیو چھُ ووٚنمُت، تِم ہَسا گٔے یِم اہلُت سُنت وَل جماعت آسَن، معنے تِم آسَن خۄداے سُنٛد تِتھَے پٲٹھۍ مانان یِتھ پٲٹھۍ نبی صٲبَن ہیٚچھنو، اور نبی صٲبَن تِتھَے پٲٹھۍ مانان یِتھ پٲٹھۍ صاحب صٲبو ہیٚچھنو، تَوَے چھِ اَتھ وَنان کہِ صرف چھَنہٕ قۄران و حدیٖث کینٛہہ، نہ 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 قۄران و حدیٖث یوت چھُنہٕ کینٛہہ، یہِ تھٲیزیو ذہنَس منٛز، نہیں بٔلۍ قۄران و حدیٖث کے بعد سلفِ صالحیٖن کا طریٖقہ، ہا گوٚو قۄران و حدیٖث آو مےٚ سَمٕجھ، تیٚلہِ چھا تی جواب چھِ نہ، مےٚ حظ ژوٚٹ قۄرانَس منٛز مسلہٕ حدیٖثَس منٛز، تیٚلہِ چھا قۄران و حدیٖث منٛز، نہیں نہیں نہ، بٔلکہِ مےٚ چھُ وٕچھُن ابوٗ بکر صدیٖق رضی اللہ تعالیٰ کِتھ پٲٹھۍ کوٚڑ اَتھ میٖنِنٛگ، عمر فاروق رضی اللہ تعالیٰ کِتھ پٲٹھۍ کوٚڑ اَتھ میٖنِنٛگ، تٔتھۍ چھِ وَنان سلفِ صالحیٖنَن ہُنٛد مٲنِتھ زٲنِتھ پَکُن، تٔتھی چھِ أسۍ وَنان پَتہٕ ترجُم کَران تقلیٖد کَرٕنۍ، کیٛاہ کَرٕنۍ تقلیٖد، محض چھِنہٕ ہِتھ پٲٹھۍ کینٛہہ کہِ محض قۄران و محض حدیٖث، نہیں بھائی ہرگِز نہیں، اُس سے تو اِنسان پوٗچھے گا مگر جہالت مےٚ پوٗچھے گا، تِکیٛازِ تیٚلہِ کَڑِ سُہ پَنُن میٖنِنٛگ تَتھ، پَنُن میٖنِنٛگ یہِ تٔمِس وَنہِ ذہن، تٔتھۍ چھُ وَنان، تمہِ سۭتۍ چھِ بَجایہِ حقَس پٮ۪ٹھ کوٚت واتان اِنسان، ضلالتَس پٮ۪ٹھ، کوٚت واتان ضلالتَس پٮ۪ٹھ، آ یاد گژھِ تھاوُن قۄرانہِ پاک، قۄرانہِ پاک سَمجھُن کَمہِ سۭتۍ، یہِ چھُ ضروٗری اَتھ اَتھ سۭتۍ حدیٖث تہِ وٕچھُن، اَتھ منٛز چھِ حدیٖثَن تشریح کٔرمٕژ کُنہِ جایہِ، پَتہٕ اگر نہٕ حدیٖثَس منٛز لٔج تشریح، سلفو کِتھ پٲٹھۍ کٔرٕکھ اَتھ تشریح، کیٛازِ تِمو پوٚرُکھ ڈایریکٹ سبق محمد رسول اللہ، اور قۄدرٔتی کَتھا ییٚلہِ أسۍ آز وٲتۍ أسۍ وٕچھو نا تِمَن ہُنٛد یِمو تِمَن نِش سبق پوٚرُکھ، ہو صاحب صٲبَن پَتہٕ آیہِ نا بیٛاکھ جماعت، تِمو پوٚرُکھ سبق کَمَن نِش، صاحب صٲبَن نِش، گوٚو صاحب صٲبَن نِش یِمو سبق پوٚر، تِمو آسٮ۪کھ نا زیادٕ اتھٮ۪نٹِسِٹی أنۍمٕژ کَس نِش، تمہِ کلاسٕچ یُس کلاسَس اوس وۄستاد اوس محمد رسول اللہ، یہِ چھُ قۄرانہِ پاک یژھان وَنُن، دَپان الراسخوٗنا فی العلم یِم آسان چھِ تِم چھِ کَران آمنا بِہ، تِم چھِ دَپان یہِ سورُے چھِ اَز طرفہِ حضرت اللہ، اَسہِ چھَنہٕ اَتھ کھود کُریت کَرٕنۍ، مگر ہُہ پارٹی یُس چھِ تِم چھِ اَتھ فِتنہٕ یژھان کَڑُن، تِم چھِ جہالت یژھان اَتھ کَڑُن، تِمَن چھِ اَصٕل مےٚ پَنٕنۍ معنے کَڑُن، پَنٕنۍ میٖنِنٛگ فِٹ کَرٕنۍ، ٹھیٖک، ہُوَلدی انزل علیک الکتاب منہ آیات محکمات ہن ام الکتاب و اخر متشابہات، محکماتن چھُ دوٚیِم ناو ام الکتاب، کیٛاہ ام الکتابُک ترجمہ گوٚو اصل الاصول، کیٛاہ اصل الاصول، اکھ گوٚو روٗٹ، روٗٹُک روٗٹ، روٗٹُک روٗٹ مین بیس، بیس اَ بیس، بیسَس تہِ چھِ بیس آسان، سۭتۍ گوٚو تٔتھی چھُ ناو ام الکتاب، کیٛاہ چھُ ناو ام الکتاب، دَپان سُہ چھُ سُہ خۄدا، انزل علیک الکتاب ییٚمۍ تۄہہِ پٮ۪ٹھ کٔر کوٚت کِتاب نٲزِل، تۄہہِ سۭتۍ مُراد گوٚو محمد رسول اللہ، تِہنٛدے حوالہٕ وٲژ یہِ پوٗرٕ اُمتَس منٛز، اَتھ کِتابہِ منٛز ہسا چھِ جس کا ایک حِصہٕ وہ آیت ہیں جو کہِ اِشتِباہی مُراد سے محفوٗظ ہے، تُہۍ وَنے محکمات چھِ صاف، تِمن چھِ کٕلیر میٖنِنٛگ یِوان سَمٕجھ، ساروِیَن تَرِ فِکرِ، اور ییٚلہِ وۄنۍ تِمن ہُنٛد میٖنِنٛگ چھُ سَمجھُن، ییٚلہِ تِمن ہُنٛد میٖنِنٛگ چھُ سَمجھُن، تیٚلہِ چھُ سَمجھُن تَمے قۄران کہِ ذٔریعہٕ، مِثال کے طور پر قۄرانہِ پاکَس منٛز چھِ عیسیٰ علیہ صلات وسلامَس خٲطرٕ اِستعمال گوٚمُت روح مِن، کیٛاہ کیٛاہ چھُس گوٚمُت اِستعمال، بیٚیہِ چھُس گوٚمُت اِستعمال کلمت اللہ، کیٛاہ چھُس گوٚمُت اِستعمال، اگر یِمَے زٕ تھٲے ذہنَس منٛز، اگر یِمَے زٕ تھٲے ذہنَس منٛز، تیٚلہِ یی ذہنَس منٛز ہُمَے چھِ تیٚلہِ صحیح وَنان، تیٚلہِ یی نہٕ حظ ذہنَس منٛز ہُم کیٛاہ چھِ وَنان تیٚلہِ صحیح، عیٖسایَن ہُنٛد عقیٖد چھَنا یا تہِ کلمت اللہ یا کیٛاہ روٗحُم مِن، بَنیٛا نہ تیٚلہِ کلمت اللہ مانے اللہ کا کلمہ، کَس خٲطرٕ چھُکھ ووٚنمُت، عیٖسیٰ صٲبَس خٲطرٕ، تَمہِ سۭتۍ چھِ یژھان تِم کَرُن ثٲبِت اِبنِیت، کیٛاہ کیٛاہ اِبنِیت، اِبنِیت مانے کیٛاہ گوٚو اولاد، کیٛاہ عیٖسیٰ علیہ السلام خۄداے سُنٛد بَچہِ، خۄداے سُنٛد نیٚچوٗ، خۄداے سُنٛد یہِ ثٲبِت کَرنہٕ خٲطرٕ، اِسلیے ییٚلہِ اہل علم چھِ اَتھ معنے سانٮ۪ن، تِم دَپان ہے کلمت اللہ تہِ ہسا چھُ آمُت، روٗحُم مِن تہِ چھُ آمُت، ٹھیٖک چھا، مگر أسۍ وٕچھو بیٚیہِ ما چھُ کُنہِ جایہِ کینٛہہ آمُت یِمَن خٲطرٕ کانٛہہ لفظ یُس اَتہِ ہُمَن دۄن معنیَن تہِ صحیح کَران، اَدٕ آمُتَے چھِ، آمُتَے چھِ، کیٛاہ آمُت چھِ کہِ عیٖسیٰ علیہ الصلوٰۃ والسلام ہسا چھِ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ ہسا آدم علیہ السلام چھِ، یِتھ پٲٹھۍ آدم، ہے آدم کیٛاہ چھِ، آدم ہسا چھُ خۄدا تعالیٰ بَنومُت، آدم علیہ السلام چھُ خۄداے تعالیٰ، اِن مسل عیٖسیٰ اِند اللہ کا مسل آدم خلقہ من تراب ثم قال له کن فیکون، صاف
بیس آیت من یہ ہسا عیسا صب سند پہ یت پہ ہسا آدم علیہ السلام یہ ہسا چھ مگر ہسا خدا سن نبی بیس ہسا خدا سن بند آ سمجھ گو یل امو دو آیتو صاف کورک معنی اس پز نو ہمن الٹ معنی نیون تمو نیوک تمن ہند الٹ معنی یم ز آیت ترائک اتی گو تی گو قران روٹک اڑہنا اڑہنا رٹک نہ کی نتیج درا پنہ خاطر روٹک یس یت مز پن میننگ اسک نیرا آز تہ امتس مز امے آیہ یت تمن باس پانس پہ فٹ گھان یا یم پن حقس مز تتہ قرآن و حدیث یتھے تمن قرآن و حدیث میننگ باس کی یہ پنس اس مقصدس علاو تیل تتہ ڈگمگاوا تیل تتہ ڈل بنا انجینئر مرزا علی مرزا اوا سمجھ اسٹیج ذہنس مت محض قرآن و حدیث نہ کی بلکہ قرآن و حدیث پت ضروری سلف صالحین کیا چھ سلف صالحین کم ون میں گوڈنیت ون صحابہ کیا ون میں کیاز ام کہن شاگرد چھ رسول اللہ امو پورک سبق تائت اس سمجھو امن نش اس وایت نو امن نش کی اس و تمو تابعین پورک امن نش تم نے چھ اس ونا ائمہ محدثین فقہ تمو پورک تم نے نش سبق تمن دپائے تہ کت پٹ پورمت تمن نش سی ون سی کت زیاد اصل ہے کت آئے سمجھ بڈ بب سنز کت کس ون مول ون سی کت کن سہ ون نچو زیاد سی کت بس یل دنیا کن امن اصولن مز اس سمجھو بس اتہ پانے یہ سمجھو تو قرآن پاک ونان ز طریقہ ہسا کر دہی قسمچ آیات اکھ ہسا چھ آیاتم محکمات آیاتم محکمات ہن ام الکتاب تمنے ونان ام الکتاب کیا چھ ونان ام الکتاب یعنی دینک مدار اکس امتی سن زندگی گزارنک مدار چھ تمے آیات اور یہی آیتیں اصلی مدار ہیں کیا ہیں مدار ٹریک ٹرنڈ لائن ٹھیک اس کتاب کا وہ اخر متشابہات اور دوسری آیتیں ایسی ہیں جو کہ مشتبہ المراد ہے مشتبہ المراد مانے گو یمن مز بظاہر گژھے کنفیوژن کیا گژھے سمجھانے خاطر لفظ کنفیوژن قرآن مز مز کنفیوژن تو کنفیوژن مانے اس یہ نہ سمجھ کہ ایک ای وہ نہ میں ای لفظ صلاتک معنی کیا چھ نماز تے لفظ صلاتک معنی کیا چھ درود تے ایتھے پٹھ لفظ زکاتک معنی کیا چھ صفائی کریں صاف کرنا لیکن زکات یل اصطلاحی معنی گو مالک ڈائی فیصد ادا کرن خدا سن وت مز آوا سمجھ اس کا مطلب یہ میننگ سمجھن خاطر ضروری پرسن حدیث تہ یا قرآن چہ بدل آیت اور یہ کر بت تہ یہ کر اہل علم کم کر اہل علم تمنس ونان فقی مجتحدین تمنس ونان فقہ تمنس ونان محدثین تم دن اس ثرت ام مز کڑھ یہ نبر یہ رس اس ام مواد ضرورت کتھا ہے سمجھ تو اخر متشابہات کی آیات ہسا تم یم ہسا مشتبہ المراد یمن ہند مراد ژھانڈ خاطر ہر کنس کھود کریت چھن کرن بلکہ کیا ون یہ ونان قرآن پاک فاما الذین فی قلوبہم زیغ فیتبعون ما تشابہ منہ ابتغاء الفتنۃ وابتغاء التاویل اچھ بیاکھ معنی تہ کیا مطلب یم ہسا پاس تم لکھ الذین فی قلوبہم زیغ یہندس دلس مز کجی آسان یہندس دلس مز اور گوڈنیس ونک نا ز ٹائپ ہور ٹو کائنڈز ونک نا اور دون آیتن قسم ون نا آیتن وچ ونان دپان پس تم لکھ یہندس دلس مز زیگ زلالت کجروی ہردرمی تم ہم آیت تم اتی ترا ہم آیت تم یمن ہن پروف صاف پروف میننگ یم صاف تمن اتی ترا تمن کرو فالو نا فیتبعون ما تشابہ منہ ابتغاء الفتنۃ وابتغاء التاویل تم نون میں نقطہ کڑنے خاطر نون میں نقطہ ہمن آیتن دیوان ہے تر یت ون تو معنی یت کیا معنی ہے تیل ہو نماز پڑھیں گی ون الف لام میمس کیا معنی ہے یہ اوسمت کنس پتہ زکات دیوان ہے ژ ون حض مے یہ زکات یہ سا گوڈنیتھ پیٹھ اتھے پٹھ تجھے جو کہا شریعت نے وہ کرو یوس مین تہند خاطر حکم چھ تم کرو اس ہمن مز کر اتھے پٹھ قرآن پاکس مز الرحمن علی العرش استوا الرحمن علی العرش ہے اتھ کیا معنی چھ تیل چھا رحمان آسمانس پیٹھ رحمان چھا ہے کتھ چھا سمجھ الرحمن علی العرش استوا ترجم گو خدا تعالیٰ کت پیٹھ عرشس پیٹھ کت پیٹھ چھ تیل خدا چھا عرشس پیٹھ تیل چھا زمینس پیٹھ کنے تیل چھا دچھن کنے ہور چھ نہ دپان خدا ہر جائے خدا چھ ہے خدا چھ
سچار جائے یل قران وائن ای خدای چ اسمانس پٹھ تیل چا ایمک میننگ ہے سمجھن قران سی من قران س وچھو قران کیا ونا بیکن جائن بے ما ون قران کی اتم مطلب ہے کی کتا ہے سمجھ لہذا یل تہ کان اس ایت آسا چھ یت من بظاہر اسے کنفیوژن یم یمن من اندر زیگو زلالت یمن گمرائی چھ آسا دلس من تم تمے آیتن تلان اور تلان کران نون میں نکتا کھڑا کران مسجد من مسل کھڑا کران دینس من فساد کھڑا کران اختلاف انتشار کھڑا لیکن یم پز پٹ آسن خدائس تو نبی صاحب مانن تو زانن ول دپان یمن آسان شورش شورش ڈھونڈنے کی غرض سے اور اس کا غلط مطلب ڈھونڈنے کی غرض سے تم غلط وابتغاء تاویل اور غلط تعویل کرنے سے غلط تعویل کرنے کی غرض سے کیا کرتے ہیں یتبعون ما تشابہ ان آیات کو لیتے ہیں جو مشتبہ ہوتی ہے جو کیا ہوتی ہیں مشتبہ وما يعلم تعویله الا اللہ دبا خدا حالانکہ امن آیاتن ہند مطلب ہیکن دنیا من کان زینت بجز حضرت اللہ خدائی چھ زانا امن والراسخون في العلم اور یم انسان ہسے علم سمز کیا چھ آسان راسخ اور جو لوگ پختہ علم والے ہوتے ہیں اہل علم یم آسا چھ تم چن کڑا نون میں نکتہ تم دم کیا جائے زفے تو کیا جائے ترپے نا تم یت پر چھ تتھے پیٹھا سے چھ یوتا چھ تیوتے ہسے چھ والراسخون في العلم تو وہ کیا کرتے ہیں یقولون آمنا بھی وہ یوں کہتے ہیں کہ ایسے ایسے چھ امن آیاتن پہ ٹوٹلی ایمان ٹوٹلی کیا چھ ایمان فلی ایمان یقولون آمنا بھی کل من عند ربنا وہ یوں کہتے ہیں کہ یہ ماسے چھ سارے آیت کیم سن طرف حضرت اللہ ہے خو آیت تیم سن دی طرف یا آیت تیم سن دی طرف وما یذکر الا اولو الالباب اور نصیحت چھکران تمہیں قبول یمن عقل آئیس یمن یمن عقل پردہ آئیس پیمود یمن عقل پردہ آئیس تم چھن کران نصیحت قبول تم چھ کران نون میں نکتہ توڑ تم چھ کران نئی اعتراضات توڑ کہا چاہے سمجھ اللہ تعالیٰ کرین ونت بوجھ جاد عمل کرنو توفیق السلام علیکم ورحمۃ اللہ وبرکاتہ